تھوڑا بہت فیڈ بیک ونہِ مےٚ کہِ ییٚمہِ ساتہٕ تۄہہِ بچہِ ییٚتھن ترٛووُن أمۍ سٕنٛز لیول کیاہ ٲس؟ وٕنکیٚن چھُ بچہِ یتھ سٹیجس پٮ۪ٹھ دۄیہِ وُہُر یا ترٛیہِ وُہُر أمۍ سٕنٛز لیول کیاہ چھِ؟ کیازِ کہِ آز کل چھُسو بہٕ زیادٕ کران فوکس یِمن بچن تھوڑا سپیٖچ پٮ۪ٹھ، مےٚ کیاہ سمجھ، کیازِ کہِ بدقٕسمتی چھِ یہِ تہِ کہِ سپیٖچ تھرپسٹ أنِتھ تہِ چھُنہٕ پیرنٹ پتہٕ یِونٕے، تٔمِس چھِ ونان ہے سپیٖچ تھرپسٹ آو، ییٚمِس سۭتۍ چھے کتھ کرٕنۍ، یی کیٚنٛہہ ٹرینِنٛگ، یِم چھے گرِ ایٚپلاے کرنہِ، توتہِ تہِ چھُنہٕ سُہ یِونٕے. سُہ تہِ تھووُکھ زیبا آپاہس پٮ۪ٹھ دۄن دۄہن دِنس أکِس سپیٖچ تھرپی تہِ، چلو ٹھیٖک، منڈے ٹیوٗزڈے دِنس یِمے، سُہ چھُ اینف. یہِ چھِ گرِ یِتھ کال تٔمِس بچس سۭتۍ گرِ بول بوش کٔرِو، سپیٖچ کٔرِو، تیٖتِس کال یِنہٕ أمِس تھٔڑی سپیٖچ، ییٚتی یوت کرنہٕ سۭتۍ گژھِ نہٕ کِہینۍ. تۄہہِ منٛز چھا یژھان کانٛہہ یِتھ کیٚنٛہہ وَنُن؟ بچہِ چھِ آسان یِم چھِ آسان آلریڈی کیٚنٛہہ ڈِگری آف اِنٹلیکچُوَل ڈِسیبلٹی، یِم تہِ زَن
یہ زن فاؤنڈیشن لیول چھا تھا یا پرسپشن چھا یا بدل گیا انڈرسٹینڈ تھا کہ ہم تھوڑا ایک بھی ہو تو یہ مطلب یہ ہے ایجوکیشن خطرے کی ٹیکنالوجی